خۄداے، چانہِ لفظہٕ خٲطرٕ شُکریہ۔ أسۍ چھِ چٲنِس لفظس احترام کران۔ أسۍ چھِ سٮ۪ٹھاہ یژبستہٕ پٮ۪ٹھ۔ أسۍ چھِ شُکران کران زِ ژٕ چھُکھ لفظن دٔسۍ لوٗکن منٛز تبدیلی انان۔ آز ترٛاو پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدٮ۪ن دِلن ہُنٛد دروازٕ یَلہٕ، پرٛٮ۪تھ کانٛہہ پریشٲنی تھاوُکھ دوٗر تہٕ عیسیٰ سٕنٛدِ ناوٕ پٮ۪ٹھ اَن تس منٛز بدلاو۔ آمیٖن۔ ییٚمہِ ہفتہٕ کِس ٲخرس منٛز چھِ مےٚ اکھ سلسلہٕ وار پروگرام کرُن، یُس مےٚ پیش کرُن خۄش چھُ کران۔ بہٕ ژارٕ اکھ موضوع، اتھ چھِ ژور سیریز تہٕ بہٕ کرٕ اتھ پٮ۪ٹھ ژور بیوٚن بیوٚن نظرِ پیش تہٕ تِمن ژۄشوٕنی پٮ۪ٹھ کرو کتھ، سُہ سمجھن خٲطرٕ پٮ۪ن رٲبطہٕ تھاوُن۔ تِتھۍ موقعہٕ یِن ییٚلہِ مےٚ الگ الگ موضوعس پٮ۪ٹھ پرناوُن پیٚیہِ، یُس میانہِ خٲطرٕ مُشکِل چھُ، کیازکہِ بہٕ چھَس ٹیچر تہٕ بہٕ چھَس اتھ سۄنُن یژھان۔ تہٕ ہفتہٕ کِس ٲخرس منٛز چھَس بہٕ تہِ لاگان کرُن۔ کینٛہہ لوٗکھ چھِنہٕ یہِ پسند کران تہٕ کینٛہہ چھِ اتھ کھوژان تہٕ یِمن پسند چھُنہٕ، تِم چھِ بہانہٕ کران۔ یَس نہٕ کرُن آسہِ، سُہ چھُ ونان، "میانہِ خٲطرٕ چھُ مُشکِل۔" خٲر، ییٚمۍ تہِ ووٚن، تسٕنٛزِ زندگی منٛز چھِ کینٛہہ چیٖز، یِمن پٮ۪ٹھ سخت محنت ہٕنٛز ضروٗرت چھِ۔ مُشکِل آسنُک مطلب گوٚو نہٕ زِ تُہۍ روٗزِو نہٕ تَمہِ نِش دوٗر۔ لوٗکن ہُنٛد مُقابلہٕ کرنس منٛز چھَنہٕ مےٚ کانٛہہ دِقت۔ پزر چھُ یہِ زِ برٛونٛہہ کنہِ کرنس چھَنہٕ زیادٕ پہن حوصلہٕ مند، مگر وُنہِ تہِ چھُ مےٚ ہیٚچھُن زِ خوفس بُتھِ کِتھ پٲٹھۍ گژھِ لگُن، حالاتن ہُنٛد مُقابلہٕ کِتھ کٔنۍ گژھِ کرُن۔ تہٕ میانہِ زندگی منٛز تہِ ٲسۍ کینٛہہ حالات، یِہُنٛد مُقابلہٕ عیسیٰ ہن تہِ کوٚر۔ مےٚ اوس ہیٚچھُن شیطان سُنٛد مُقابلہٕ کرُن۔ پرٛٮ۪تھ ساتہٕ اوس خۄداے شیطان سُنٛد مُقابلہٕ کران تہٕ سۭتی اوس نہٕ سُہ شیطانس مےٚ پٮ۪ٹھ حٲوی دِوان گژھنہٕ۔ تہٕ تۄہہِ چھُو معلوٗم، عیٖسٲیی آسنہٕ کِنۍ چھُ سٮ۪ٹھاہ کینٛہہ ہیٚچھُن تہِ پٮ۪وان۔ تہٕ ہیٚچھُن چھُنہٕ مےٚ زانٛہہ تہِ ترٛوومُت، یوٚدوَے زانٛہہ پتھ روٗزِو۔ تہٕ تیٚلہِ گژھِ دُبارٕ دۄہراوُن۔ کیٛاہ کانٛہہ ونیا پٔزۍ پٲٹھۍ؟ تیٚلہِ گژھِ تُہُنٛد دُبارٕ دۄہراوُن یہِ کتھ، اگر تۄہہِ یہِ باسہِ پٔزۍ پٲٹھۍ۔ کیٛاہ کانٛہہ ونیا آمیٖن؟ آز راتھ کیُتھ دِمو أسۍ اکھ پٲغام یتھ زن ناو چھُ ژلُن ترٛٲوِو۔ When it is time to stop running، یِمو چیٖزو نِش مہٕ ژٔلِو، تِمن ہُنٛد مُقابلہٕ کٔرِو۔ یِمن چیٖزن تام نہٕ لوٗکھ واتان چھِ، تِم نِش چھِ لوٗکھ بٔچِتھ روزان، تِم چھِ پننہِ پوٚت کال نِش بٔچِتھ روزان، تِم چھِنہٕ ذِمہٕ دٲری یژھان ہیٚنۍ۔ سٲنِس سماجس منٛز یہِ کینٛہہ سپدان چھُ، تتھ چھِ لوٗکھ سٮ۪ٹھاہ نفرت کران، کیازکہِ پانس پٮ۪ٹھ چھِنہٕ کانٛہہ ذِمہٕ دٲری ہٮ۪نہٕ خٲطرٕ تیار۔ اَسہِ چھُ ضروٗرت زِ أسۍ گژھو خۄدایَس احترام کرٕنۍ۔ خۄداے چھُ خۄداے، سُہ چھُ یہِ وَنان تہِ سُہ کرُن۔ تہِ بایبل چھُ اَسہِ ٹھیٖک پٲٹھۍ اکھ اصوٗل ہیٚچھناوان۔ یہِ وَنان چھُ، تی چھِ أسۍ لونان، یہِ أسۍ وَوان چھِ۔ یوٚدوَے تُہۍ روح خٲطرٕ ؤیِو تہٕ تۄہہِ میلہِ روح دٔسۍ مسرت، تہٕ یوٚدوَے تُہۍ جسمہٕ خٲطرٕ ؤیِو تہٕ تیٚلہِ میلہِ تۄہہِ تکلیف تہٕ تبٲہی۔ پٔزۍ پٲٹھۍ، یوٚدوَے تُہۍ روح خٲطرٕ ؤیِو، تۄہہِ میلہِ مسرت، تہٕ یوٚدوَے تُہۍ جسمہٕ خٲطرٕ ؤیِو، تۄہہِ میلہِ تبٲہی۔ خۄدایَس نِش چھُ سانہِ زُونہٕ باپتھ اکھ طریٖقہٕ۔ سُہ چھُ وَنان، بہٕ چھُس تہٕ کران زندگی تہٕ موت۔ پٔزۍ پٲٹھۍ چھُس بہٕ یہِ کران۔ بہٕ چھُس کران زندگی تہٕ موت خٲطرٕ۔ زندگی ہُنٛد چُناو کٔرِو، یُتھ زن تُہُنٛد زِندٕ ہٮ۪کو روٗزِتھ تُہۍ۔ أسۍ چھِ خۄداے سُنٛد حصہٕ دار۔ أسۍ چھِ دۄشوٕنی ہُنٛد اکھ اکھ حصہٕ۔ یوٚدوَے أسۍ پننہِ حصٕچ کٲم کرو نہٕ، تہٕ أسۍ ہٮ۪کو نہٕ تمیُک فٲض تہِ تُلِتھ۔ خۄدایَس سۭتۍ رٲبطٕچ جان کتھ چھِ یہِ زِ یۄس کٲم اَسہِ چھِ کرنہٕ خٲطرٕ دِوان، سُہ تہٕ تمہِ باپتھ چھُ اَسہِ قوت تہِ دِوان۔ حقیٖقتاً چلہِ نہٕ اَسہِ کانٛہہ بہانہٕ، اَسہِ چھُ ذِمہٕ دار بنُن۔ سٲری لُکھ چھِنہٕ ذِمہٕ دار۔ تِم چھِ قرضن ہُنٛد پہاڑ پانس پٮ۪ٹھ کھاران تہٕ پتہٕ چھِ پوٗرٕ پٲٹھۍ اتھ قرضس منٛز پھٹان تہٕ پتہٕ چھِ دیوال کٔڑِتھ دُبارٕ شروٗعات کران۔ یہِ گوٚو تہٕ لوٗکن ہٕنٛدِ خٲطرٕ، یہِ گوٚو کاروبار خٲطرٕ۔ تہٕ بہٕ چھَس نہٕ کٲنٛسہِ ہٕنٛز غٲبت کران۔ میانہِ زندگی منٛز اوس نہٕ پنُن پان مُصیبتس منٛز وولمُت۔ مےٚ کوٚر تس سۭتۍ خانٛدر یُس میانہِ زندگی منٛز گۄڈٕ آو۔ کیٛاہ ذِکرِ مےٚ باسیوا یہِ زِ مےٚ چھُ کانٛہہ پسنٛد کران تہٕ تٔمۍ ترٛوو سورُے قرض مےٚ پٮ۪ٹھ تہٕ پان ژوٚل۔ وُنہِ تہِ چھَس بہٕ تسُنٛد قرض نکھٕ والنس پابنٛد تہٕ مےٚ پیوٚو اعلان کرُن دیوالُک ییٚلہِ بہٕ فقط 19 ؤرِش ٲسٕس۔ کانٛہہ وقت چھُ یُتھ تہِ یِوان زِ ییٚلہِ نہٕ کانٛہہ اَتھٕ وَتھ چھِ یِوان، مگر لوٗکھ چھِ کینٛہہ تیُتھ تہِ کران یَتھ نہٕ کانٛہہ بیٛاکھ وَتھ چھِ آسان۔ اَسہِ پَزِ نہٕ یِتھ پٲٹھۍ زُوُن، اَسہِ پَزِ ذِمہٕ دار آسُن تہٕ تہِ کَرُن یہِ خۄداے وَنان چھُ اَسہِ ہمیشہِ کرنہٕ خٲطرٕ۔ کینٛہہ پَزِ کَرُن نہٕ کہِ أکِس نٔوِس وَچھِ سٕنٛدۍ پٲٹھۍ مےٚ چھُ کُن پھیٖرِ پھیٖرِ وٕچھُن۔ پٔزۍ پٲٹھۍ گژھِ کُنہِ وَچھِس پھیٖرِ پھیٖرِ وٕچھُن ہمیشہِ۔ تۄہہِ چھَس نہٕ بہٕ شاید خۄش کران، مےٚ چھُ معلوٗم یہِ چھُنہٕ سیوٗٹ کران پرٛٮ۪تھ کٲنٛسہِ یُس یُتھ بِہِتھ چھُ ییٚتٮ۪تھ۔ بہٕ چھَس نہٕ کٲنٛسہِ تہِ یہِ قدرٕ کران، مگر یور یِنہٕ وقتہٕ اوس مےٚ ووٚنمُت، وۄمید چھِ زِ خۄداے سوزِ یور تِتھٮ۪ن لُکن یِم زن پٔتمیو 15 ؤرِیو پٮ۪ٹھ عیٖسٲے چھِ، کیٛازِکہِ از راتھ کیُتھ چھَس بہٕ یژھان۔ آمیٖن۔ تہٕ اکھ وٲحد وتھ چھِ یہِ زِ تۄہہِ نِش چھُ خۄداے سُنٛد بمعنی لفظ۔ بہٕ چھَس نہٕ مِٹھٲے کٕنن وجن، خۄداے سوزِ کٲنٛسہِ نتہٕ کٲنٛسہِ تُہنٛدٮ۪ن زخمن مرہم لگاونہٕ باپتھ، مگر از ونہٕ بہٕ، کمیُک پہام، پٔزۍ پٲٹھۍ، کمیُک پہان۔ آمیٖن۔ لوٗکھ چھِنہٕ ذِمہٕ دٲری ہٮ۪نۍ یژھان، لوٗکھ چھِ مُشکِلاتن نِش پوٚت ہٮ۪وان، تِم چھِ مُشکِل جایو نِش دوٗر ژلان، تِم چھِ پننٮ۪ن جُرمن نِش پوٚت ہٮ۪وان، تِم چھِ پنٕنۍ پزر نِش پوٚت ہٮ۪وان، تِم چھِ زندگی نِش دوٗر ژلان۔ پگاہ صُبحس ہیٚچھناوو بہٕ کینٛہہ خاص طریٖقہٕ۔ أسۍ کیٛازِ چیٖزو نِش پوٚت ہٮ۪وان؟ چیٖزو نِش پوٚت ہیوٚنُک مطلب گوٚو ذِمہٕ دٲری طور پوٚت ہیوٚن۔ تِتھۍ لوٗکھ چھِ یِم زن جسمٲنی طور پوٚت چھِ ہٮ۪وان۔ کینٛہہ تِتھۍ چیٖز چھِ امہِ علاوٕ یِہُنٛد مُقابلہٕ خۄداے سانہِ دٔسۍ یژھان کرناوُن، کینٛہہ تِتھۍ طریٖقہٕ یِمو نِش اَسہِ بچُن چھُ پٮ۪وان۔ بہٕ چھَس تِژھ مُقابلہٕ کرن واجِنۍ یژھان بنٕنۍ، یۄس زن کُنہِ جایہِ پٮ۪ٹھ تہِ دَو ہیٚکہِ کٔڑِتھ۔ خۄداے چھُنہٕ یژھان زِ أسۍ گژھو کھوژٕنۍ، سُہ چھُ یژھان أسۍ گژھو نِڈر بنٕنۍ، سُہ چھُ یژھان زِ أسۍ گژھو پرٛٮ۪تھ تِتھ چیٖزُک مُقابلہٕ کرُن یُس اَسہِ بُتھِ چھُ یِوان۔ پٔزۍ پٲٹھۍ چھُ خۄداے یژھان أسۍ گژھو مُقابلہٕ کرُن ہر کُنہِ چیٖزُک یُس زن اَسہِ بُتھِ چھُ یِوان۔ أسۍ گژھو نِڈر بنٕنۍ ہمیشہِ تہٕ مُقابلہٕ کرٕنۍ تِمن چیٖزن ہُنٛد یِم اَسہِ بُتھِ یِن۔ میون مطلب چھُ، اکھ آیت یوحنا 14:4، یہِ چھُ مےٚ جوش انان۔ أسۍ چھِ عیٖسٲیی مُخٲلِف گۄڈٕ ہارنٲوۍ، کیٛازِکہِ عظیٖم چھُ سُہ، یُس منٛز چھُ، سُہ چھُ کۭتیٛاہن کھۄتہٕ بوٚڑ، سُہ چھُ سٮ۪ٹھاہ کاینات کھۄتہٕ چھُ سٮ۪ٹھاہ بوٚڑ۔ اَسہِ چھُنہٕ شیطانَس سۭتۍ ژُوٕنۍ، اَسہِ چھُنہٕ تَس یاد پاوُن زِ سُہ کیٛاہ چھُ، تَس کیٛاہ، أسۍ کیٛاہ چھِ۔ اَسہِ پیٚیہِ رَژھ کھنٛڈ مُقابلہٕ کَرُن تہٕ وَنُن، أسۍ کَرو نہٕ سُہ برداشت۔ نہ، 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 نہ۔ خٲر، بہٕ یَژھٕ تۄہہِ رُتُے شیطان تہِ، بہٕ وَنہٕ، شیطان چھُ میٛانہِ کمرَس پٮ۪ٹھ، مےٚ ہیٚکہِ حملہٕ سپدِتھ۔ مےٚ حملَس دوران ہیٚکہِ اَکہِ دۄہ خۄدایَن، یوٚدوَے أسۍ حملَس منٛز روزو، اَسہِ چھُنہٕ پرٛٮ۪تھ ساتہٕ حملَس منٛز روزُن۔ ہمیشہِ چھُ اَسہِ حملَس منٛز روزُن۔ ہاں، پرٛٮ۪تھ ساتہٕ چھُ اَسہِ حملَس منٛز روزُن۔ اَسہِ چھُ پرٛٮ۪تھ ساتہٕ حملَس منٛز زانٛہہ روزُن۔ دراصل چھُ اَمیُک مطلب یہِ زِ تۄہہِ چھُو حاجت بیٚیہِ رَژھ کھنٛڈ زور لگاونٕچ، ذاتِ پاک سٕنٛز زورٕچ۔ بہٕ چھَس خۄداے سُنٛد اولاد۔ بہٕ دِمہٕ نہٕ کٲنٛسہِ تہِ پننہِ زندگی کُن رُکاوٹ ورٲے زُونہٕ۔ بہٕ چھَس ہیڈ، نہ کہِ لٹھ، ہیوٚر تہٕ نہ بۄن۔ کیٛازِکہِ بہٕ یژھٕ ہٮ۪کہٕ کٔرِتھ مسیحس، یُس چھُ طاقت بخشان مےٚ۔ بہٕ چھَس ہٮ۪کہٕ تٔمۍ سٕنٛدِ دٔسۍ سورُے کٔرِتھ۔ سُہ چھُ مےٚ طاقت بخشان۔ بہٕ چھَس مسیحس منٛز۔ سُہ چھُ مےٚ طاقت بخشان ہمیشہٕ۔ تُہۍ یہِ تہِ یژھان چھِو تہِ کٔرِو۔ دیون تہٕ مےٚ اوس کریڈٹ کارڈ دٔسۍ پنُن پان قرضس منٛز پھاٹروومُت۔ تہٕ اَسہِ اوس فٲصلہٕ کوٚرمُت زِ خۄداے چھُنہٕ یژھان زِ أسۍ گژھو یِتھ پٲٹھۍ روزٕنۍ تہٕ اَکہِ دۄہ ؤری۔ تہٕ روٗدۍ نہٕ أسۍ اَتھ مُصیٖبتس منٛز تہٕ سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ کالس روٗدۍ أسۍ مُصیٖبتس منٛز تہٕ اَسہِ سوٗنٛچ کہِ اَسہِ چھُ یہِ قرضہٕ نکھٕ والُن۔ اَسہِ اوس سٮ۪ٹھاہ زیادٕ خرٕچ کوٚرمُت۔ تُہۍ ییٚلہِ کریڈٹ کارڈ استعمال چھِو کران تہٕ تُہۍ چھِو تِتھۍ چیٖز تہِ مٔلۍ ہٮ۪وان، یِہٕنٛز ادایگی کرنہٕ خٲطرٕ اوس نہٕ اَسہِ کانٛہہ پونٛسہٕ۔ کریڈٹ کارڈ تھاوُن چھُنہٕ غلط۔ بہٕ چھَس اَمیُک استعمال راتھ تہِ خٲطرٕ کران، أزکہِ خٲطرٕ نہٕ۔ پٔزۍ پٲٹھۍ، پگاہ خٲطرٕ آسہِ نہٕ تۄہہِ نِش پونٛسہٕ تہٕ دوٚیمہِ رٮ۪تہٕ۔ خٲر، أکِس بیٚیِس کُن وٕچھِتھ سوٗنٛچِو تہِ زِ اَسہِ گژھِ سورُے کینٛہہ وُنہِ رَژھ کھنٛڈ تہِ ہٮ۪وُن نہٕ ٹھٔہرِتھ۔ اَسہِ اوس زیادٕ خرٕچ کوٚرمُت، تَوَے کِنۍ پیوٚو یور یُن تہٕ أکِس دۄن ؤرِین اوٚن نہٕ اَسہِ کِہیٖنۍ نہٕ مٔلۍ۔ تہٕ یہِ اوس جان۔ تۄہہِ منٛز چھِ کینٛژن خٲطرٕ یہِ جان۔ خٲر، اَتھ چھُ تیُتھ مَزٕ زِ یہِ ہٮ۪کو نہٕ زیوِ پٮ۪ٹھ أنِتھ زٕہٕنۍ تہِ۔ تۄہہِ منٛز خٲطرٕ چھُ جان۔ خٲر، اَتھ چھُ تیُتھ مَزٕ زِ أسۍ ہٮ۪کو نہٕ زیوِ پٮ۪ٹھ تہِ أنِتھ۔ خۄدایا، مےٚ چھُنہٕ پتہ زِ پٲدرِس پٮ۪ٹھ دٲرِتھ دِتھ ہٮ۪کان بہٕ 30 مِنٹَن پتھر بِہِتھ۔ وٕچھِو، سون ؤتیٖر گژھِ یُتھ آسُن۔ مےٚ ہیٚژ وُنۍ یہِ دادٕر کانٛگٕر مٔلۍ۔ بیٚیہِ اوس نہٕ کانٛہہ وجہ۔ أسۍ چھِ سٲری چیٖز مٔشِتھ خۄدایَس دٔسۍ کٔرِشمہٕ وٕچھِنۍ یژھان، تہٕ خۄداے روزِ نہٕ تۄہہِ پرٛٮ۪تھ ساتہٕ دِوان روزان، مگر زیادٕ تر چھُ سُہ اَسہِ پکنہٕ خٲطرٕ مجبوٗر کران۔ یوٚدوَے أسۍ تہِ کرو نہٕ، تہٕ اَسہِ میلہِ نہٕ تیٚلہِ سبق زانٛہہ تہِ۔ تہٕ پتہٕ پھسو أسۍ بیٚیہِ تتھ دٲد کاندرِ منٛز ہمیشہٕ۔ پٔزۍ پٲٹھۍ، أسۍ چھِنہٕ کران خۄداے یہِ ونان چھُ، تہٕ تیٚلہِ چھِ أسۍ دٲد کانٛگرِ منٛز ہمیشہٕ پھسان۔ اَسہِ چھِ دَو کڑٕنۍ ترٛاوٕنۍ۔ ؤلِو وٕچھو بایبلس منٛز تِمن لوٗکن کیٛاہ گُدریو، یِم زن ژٔلۍ۔ خۄدایَن چھُ مےٚ یہِ پٲغام نمتہٕ کِس دہلیٖزس منٛز دیُتمُت۔ تہٕ وۄنۍ چھَس بہٕ کینٛژو ؤرِیو پٮ۪ٹھ یہِ دُبارٕ ہیٚچھناوان، کینٛہہ ؤری گٔے اَتھ۔ مگر وۄنۍ چھَس یژھان بیٚیہِ یہِ بوزُن۔ بہٕ چھَس لوٗکن وَنان، یوٚدوَے تۄہہِ چھُو یہِ ضروٗرت، تیٚلہِ ہیٚچھناو پَنُن پان پٔزۍ پٲٹھۍ۔ ایکٹ 7:20، پٔزۍ پٲٹھۍ 20۔ تَمہِ ساتہٕ اوس موسیٰ پٲدٕ گوٚمُت۔ سُہ اوس خۄداے سٕنٛزِ نظرِ منٛز سٮ۪ٹھاہ خوٗبصوٗرت۔ سُہ آو ترٛٮ۪ن رٮ۪تن تام پننِس مٲلۍ سٕنٛدِ گرِ رچھنہٕ، ییٚلہِ زن ترٛٲوِتھ ژھٕنیوکھ تہٕ فرعون سٕنٛزِ کورِ تُجوو سُہ تھوٚد تہٕ رۄچھُن نیٚچوِ سٕنٛدۍ پٲٹھۍ۔ اَکہِ ذلیل بادشاہن اوس سُہ کتہِ پٲٹھۍ لیکھنٲوِتھ تھوٚومُت زِ سٲری معصوٗم لڑکہٕ گژھن مٲرِتھ ژھٕنٕنۍ تہٕ موسیٰ تھوٚوُکھ ژوٗرِ تٔمۍ سٕنٛدِ مٲلۍ منٛز۔ موسیٰ آو مِشن مُطٲبِق سٲری تعلیٖم دِنہٕ، تس آو بولنٕچ تہٕ کرنٕچ قٲبلیت دِنہٕ۔ 40 ؤرین آو تس خیال، یہِ سُہ میلہِ پانہٕ اسرائیلن باین، یُس زن سُہ تِمن اتھروٹ ہیٚکہِ کٔرِتھ۔ موسیٰ اوس دِلہٕ کِنۍ جان، سُہ اوس لوٗکن مدد یژھان کرُن، تٔمۍ بچوو سُہ انسان، یس سۭتۍ بے انصٲفی ٲس سپدان تہٕ مصرُک اکھ شخص مورُن ہُمۍ سُنٛد بدلہٕ ہٮ۪نہٕ خٲطرٕ۔ وۄنۍ رُکروو بہٕ یتھ تہٕ ونو زِ تس اوس نہٕ خۄداین یہِ کرنہٕ باپتھ ووٚنمُت۔ تٔمۍ کٔر سۄ کٲم پٲنۍ پانے، سُہ اوس لوٗکن مدد کرُن یژھان اوس سُہ، تہٕ سۭتی متِن بچاوُن اوس یژھان، مگر نہ ٹھہراو سُہ خۄداے سٕنٛدٮ۪ن طریٖقو تہٕ نہ صحیح وقتس پٮ۪ٹھ۔ مگر تس اوس گۄڈے پھٹُن زانُن پھٹُن۔ تٔمِس اوس پھٹُن زانُن پھٹُن، یوٚدوَے سمجھِو نہٕ تیٚلہِ ہیٚچھِو۔ پھٹُن چھُنہٕ کانٛہہ خطرناک لفظ۔ پھُٹُن چھُ کینٛژن جاین سٮ۪ٹھاہ جان تہٕ لوٗبوُن خوٗبصوٗرت۔ تُہۍ تہِ ہیٚکِو پھُٹِتھ، پٔزۍ پٲٹھۍ ہیٚکِو تُہۍ تہِ پھُٹِتھ ہمیشہٕ۔ آمیٖن۔ پانٛژن لوٗکن آو سمجھ یہِ لفظ۔ یوٚدوَے خۄداے سٕنٛدِ کرشمُک ذِکر کرٕ، مےٚ میلہِ شابٲشی۔ بہٕ کرٕ تۄہہِ پٮ۪ٹھ اکھ احسان۔ تہٕ بہٕ ہیٚچھناوو تۄہہِ بہٕ تہِ یہِ تہِ تُہۍ أکِس رٮ۪تس تام استعمال ہیٚکِو کٔرِتھ، وُنہِ تہِ پٮ۪ٹھ مُصیٖبتس تام۔ آمیٖن، شُکریہ۔ شُکریہ۔ آیت 25، مےٚ چھُ یہِ خۄش کران، تٔمۍ سوٗنٛچ زِ تٔمۍ سٕنٛدۍ بٲے سمجھِ یہِ کتھ زِ خۄداے کرِ تِمن سۭتۍ دٔسۍ دٲرۍ یٲری، مگر تِمو سمجھ نہٕ یہِ کتھ۔ مےٚ ییٚلہِ خۄداے سُنٛد آلو میوٗل 1976 منٛز تہِ کرنہٕ باپتھ یہِ بہٕ ونو، مےٚ باسیو یِتھ پٲٹھۍ گژھن لوٗکھ خۄش تہٕ مےٚ میلہِ حوصلہٕ۔ بہٕ ٲسٕس یژھان تِم سمجھن زِ خۄداے سُنٛد آلو اوس تِہنٛدِ مقصد خٲطرٕ۔ مسلہٕ اوس یہِ زِ تِم ٲسۍ نہٕ میون مدد یژھان کرُن۔ پٔزۍ پٲٹھۍ، تِم ٲسۍ نہٕ میٲنۍ خۄش، نہ تِم ٲسۍ نہٕ سمجھان۔ تہٕ تِم گٔے مےٚ بڑٕ محسوٗس۔ مگر ییٚتٮ۪ن کھڑا روٗزِتھ ونو زِ سۄ تہِ ٲس اکھ جان کتھ یۄس مےٚ سۭتۍ سپٕز۔ سورُے ٹھیٖک لگنہٕ باپتھ چھُنہٕ ضروٗری خۄداے بنُن۔ مےٚ ووٚن، پرٛٮ۪تھ کینٛہہ ٹھیٖک باسنہٕ باپتھ چھُنہٕ ضروٗری زِ أسۍ گژھو خۄداے بنٕنۍ۔ أسۍ سٲری چھِ یژھان بیٚیہِ زِندٕ گژھُن، مگر بہٕ وَنہٕ، جمعہ چھُ آتھوارِ گۄڈٕ یِوان۔ مطلب، کرٛوٗسَس ورٲے چھُنہٕ بیٚیہِ زِندٕ گژھُن مُمکِن۔ خٲر، میٲنۍ ناماوٲری گژھِ دُبارٕ کرٛوٗسَس پٮ۪ٹھ۔ پنٕنۍ ناماوٲری باپتھ پیٚیہِ مےٚ عیسیٰ سۭتۍ تس کرٛوٗسَس پٮ۪ٹھ کھسُن۔ مےٚ پیوٚو مَرُن یہِ سونٛچان زِ بیٛاکھ کیٛاہ چھُ مےٚ مُتعلق سونٛچان۔ یہِ اوس أنٛدرِم درٛس، أنٛدرِم درٛس دِنس برابر، مگر اَسہِ چھُنہٕ پتہٕے چلان زِ آزٲدی کیٛاہ چھِ، یوٚتام نہٕ أسۍ تتھ نۄقطس تام واتان چھِ، ییٚتٮ۪ن نہٕ أسۍ کانٛہہ تہِ مُتٲثِر کرنٕچ ضروٗرت چھِ پٮ۪وان، ہمیشہٕ مُتٲثِر کرنٕچ ضروٗرت چھِ پٮ۪وان کرٕنۍ ہمیشہٕ کٲنٛسہِ۔ تۄہہِ بوٗزوا مےٚ کیٛاہ ووٚن؟ اَسہِ چھُنہٕ پَے لگان زِ آزٲدی کَتھ وَنو یوٚتام نہٕ أسۍ تَتھ نۄقطس تام واتو ییٚتٮ۪تھ نہٕ اَسہِ کانٛہہ مُتٲثِر کرنٕچ ضروٗرت چھِ پٮ۪وان ہمیشہٕ۔ یوٚدوَے تُہۍ کٲنٛسہِ مُتٲثِر کرنٕچ کوٗشِش کٔرِو نہٕ تہٕ تُہۍ کٔرِو تی یَتھ پٮ۪ٹھ تۄہہِ بھروسہٕ چھُ۔ پٔزۍ پٲٹھۍ بھروسہٕ چھُ زِ خۄداے چھُ یَژھان، خۄداے چھُ یَژھان۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ آیت 26، دوٚیمہِ دۄہ ییٚلہِ تِم پانے ژُوان ٲسۍ، سُہ گوٚو کس تام نِش نموٗدار تہٕ تِمن میلناونہٕ خٲطرٕ سمجھٲوِن، ہے اِنسان، تُہۍ چھِو بٲے بٲے، تُہۍ کیٛاہ چھِو اکھ أکِس سۭتۍ کران؟ مگر یُس پننِس ہمسایس سۭتۍ ژُوان چھُ تہٕ تٔمۍ ہٹوو یہِ ؤنِتھ، ژٕ کٔمۍ بنوونکھ اَسہِ پٮ۪ٹھ حٲکِم؟ یہِ بوٗزِتھ ژوٚل موسیٰ تہٕ اوس مِدیان مُلکس منٛز اکھ پردیسی سٕنٛدۍ پٲٹھۍ روٗزِتھ۔ باسان اوس سُہ مُلک چھُ وٲرانہٕ ذات گوٚمُت پٔزۍ پٲٹھۍ۔ اَمیُک مطلب گوٚو سُہ ژوٚل اِل پیسو منٛز کھوٗژِتھ تہٕ ریگِستان نِش روٗد پٔزۍ پٲٹھۍ 300 میٖل دوٗر روٗد سُہ تَمہِ ریگِستان نِش ہمیشہٕ۔ یَتھ چھُنہٕ کِہیٖنۍ تہِ۔ تَتھ وُچھ تَتھ اَکھ زنان تہٕ تَتٮ۪تھ اوس اَکھ زنان، سُہ درٛاو۔ تۄہہِ وُچھ، ییٚتٮ۪تھ چھُنہٕ کِہیٖنۍ۔ تہٕ پٔزۍ پٲٹھۍ چھِ تَتہِ اَکھ زنان، خانٛدر کوٚرُن تہٕ سپدیس زٕ شُرۍ۔ دۄشوَے زٕ شُرۍ۔ تہٕ تَتہِ روٗد سُہ 40 ؤرِین۔ بایبل چھُنہٕ اَتھ مُتعلق کِہیٖنۍ زیادٕ وَنان زِ تِمن 40 ؤرِین کیٛاہ سپُد، کیٛازِکہِ ییٚلہِ خۄداے سانہِ خٲطرٕ کانٛہہ چیٖز چھُ پٲدٕ کران، سُہ چھُ ذٲتی آسان تہٕ بیٚیہِ چھَنہٕ سُہ سمجھ یِوان۔ پٔزۍ پٲٹھۍ، سُہ چیٖز چھُ ہمیشہِ ذٲتی آسان، بیٚیہِ چھُنہٕ سمجھ یِوان۔ آمیٖن۔ مگر 40 ؤری گُزرن پتہٕ چھُ بایبل ونان، موسیٰ اوس ساروی کھۄتہٕ زیادٕ حلیٖم تہٕ خۄش۔ سُہ اوس سٮ۪ٹھاہ حلیٖم تہٕ خۄش کرن وول اِنسان یتھ بُترٲژ پٮ۪ٹھ۔ تہٕ امہِ کھۄتہٕ مزٕدار کتھ چھِ یہِ زِ موسیٰ ہن لیٖچھ اکھ کِتاب، مگر کتہِ لیٖچھ تٔمۍ سۄ کِتاب؟ کتہِ لیٖچھِن؟ مےٚ چھُنہٕ وُنہِ تہِ یہِ سمجھ یِوان زِ حلیٖم تہٕ کمزور بنُن کِتھ چھُ مُمکِن۔ اتھ نۄقطس پٮ۪ٹھ بُلوو سُہ خۄداین تہٕ ووٚننس تہِ کرُن یہِ تتھ 40 ؤرین پتہٕ کران ووت۔ تہٕ وۄنۍ اوس نہٕ سُہ بیٚیہِ تہِ یژھان کرُن۔ خۄداے اوس سُہ پٔزۍ پٲٹھۍ گژھنہٕ باپتھ مجبوٗر کوٚرمُت، مگر بہٕ چھَس یژھان زِ تُہۍ وٕچھِو تہِ زن بالکل دیوانگی چھِ یہِ۔ پٔزۍ پٲٹھۍ وٕچھِو سُہ، یہِ چھِ دیوانگی۔ آیت 34، ییٚلہِ پوٗرٕ 40 ؤری گٔے، تس برونٛہہ کنہِ سپُد سینائی پہاڑ کِس صحراوس منٛز أکِس دزوٕنِس نارس منٛز اکھ فرشتہٕ نموٗدار۔ ییٚلہِ موسیٰ ہن وُچھ تہٕ سُہ نظارٕ وٕچھِتھ گوٚو سُہ حٲران۔ تہٕ ییٚلہِ سُہ وٕچھنہٕ باپتھ واپس پھیوٗر تہٕ خۄداے سٕنٛدِ لفظ گوٚو ظٲہِر، "بہٕ چھُس چٲنۍ زٮ۪دَن ابراہیم، اسرائیل تہٕ یعقوب سُنٛد خۄداے۔" موسیٰ کانپیو تہٕ کھوٗژ وٕچھنس، پتہٕ ووٚننس خۄداین، "کھۄربان کڑ نٮ۪بر، کیازکہِ ییٚتٮ۪تھ ژٕ کھڑا چھُکھ، سُہ پاک زٔمیٖن۔ وۄنۍ وٕچھ، مےٚ چھُ پانہٕ مصرٕ کٮ۪ن لوٗکن ہٕنٛز بُرٕ حالات وٕچھمُت، تِہِنٛد رُوُن تہٕ ودُن وٕچھمُت، اَوٕ کِنۍ چھُس تِمن آزاد کرنہِ آمُت۔ بہٕ وول سُہ سوٗزُتھ ژٕ مصر۔ یہِ چھُ میون پٲغام، بہٕ کرٕ یہِ ثٲبت، چاہے ژٕ ژل تہٕ یہِ متہٕ ژل تہٕ بہٕ سوزتھ ژٕ مصر، ژےٚ چھُے گژھُن تور۔ مےٚ چھُنہٕ پرواے زِ یہِ کۭتِس کالس روزکھ ژوٗرِ، جلدی یا پتہٕ۔ پٔزۍ پٲٹھۍ چھُنہٕ پرواے کۭتِس کالس روزکھ ژوٗرِ، جلدی یا پتہٕ چھُے ژٕ واپس گژھُن تہٕ مُقابلہٕ چھُے کرُن۔ مُقابلہٕ چھُے کرُن تمہِ چیٖزُک، تمہِ سودُک، تمہِ مُدُک تہٕ تمہِ کھۄرناوِ ہُنٛد، یۄس ژےٚ ترٛٲوِتھ چھُتھ ژھُنمُت۔ یوٚدوَے ژٕ یہِ کرکھ نہٕ، تہٕ تیٚلہِ واتناوِ یہِ برونٛہہ کُن نۄقصان، ژٕ بِگاڑی تہٕ تکلیٖف واتناوی تتھ کینٛہہ زن شیطانس پیٚیہِ خلاف استعمال ہیٚکہِ کٔرِتھ۔ تہٕ خۄداے چھُ یژھان زِ أسۍ کرو مُدن ہُنٛد مُقابلہٕ تہٕ أسۍ نیرو یِمو منٛزٕ۔ خۄداین ووٚن نہٕ زانٛہہ مصرٕ منٛز نیرنہٕ خٲطرٕ۔ سُہ ژوٚل پانہٕ تہٕ ہیٚچھُن سٮ۪ٹھاہ ریگِستان منٛز۔ تس لٔگۍ 40 ؤری، مگر کُس چھُ ونان زِ ہیٚچھِ ہے نہٕ تیزی سان، یوٚدوَے سُہ مصرٕ منٛز روزِ ہے؟ خۄداے سُنٛد آلو اوس نہٕ ژلنہٕ خٲطرٕ۔ پتہ چھُم نہٕ زِ تۄہہِ وٕچھنو کِنہٕ نہ، مگر بایبلس منٛز چھُ خۄدایس زرو بکتر مگر یہِ سورُے چھُ اَسہِ بُتھِ سانہِ تہٕ کمرٕ خٲطرٕ۔ نہ چھُ کانٛہہ زرہ بکتر، کیٛازِکہِ خۄداے چھُ نہٕ یژھان زِ أسۍ گژھو ژلٕنۍ۔ تس چھُ باسان زِ تۄہہِ پزِ پُشتن بچاو کرُن ہمیشہٕ۔ سُہ چھُ یژھان تُہۍ کٔرِو پُشتن بچاو۔ تٔمۍ چھُ مُقابلہٕ خٲطرٕ تۄہہِ پرٛٮ۪تھ کانٛہہ چیٖز دیُتمُت، پزرُک بیلٹ، پاکیزگی ہُنٛد زرہ بکتر تہٕ سکوٗنُک کھۄربند۔ تلوار چھِ بھروسٕچ بچاو۔ سُہ یژھان زِ خۄداے سٕنٛدِ فوجس منٛز گژھ تہٕ أکِس سِپاہ سٕنٛدۍ پٲٹھۍ تہٕ ؤنِو، بہٕ کھوژٕ نہٕ۔ بہٕ ژلہٕ نہٕ، یوٚدوَے أسۍ کٲنٛسہِ گولیاتس پٮ۪ٹھ لڑُن پیٚیہِ۔ اَسہِ پَزِ بکروال داوٗد سٕنٛدۍ پٲٹھۍ روزُن۔ ییٚلہِ اسرٲیلی فوج اوس بُزدِلی ہاوان تہٕ تَمہِ ساتہٕ گوٚو داوٗد شرمندٕ۔ تٔمۍ ووٚن گولیاتس، "خۄداے سٕنٛدِ لشکر سُنٛد اِنکار کرن وول کُس چھُکھ ژٕ؟" تس اوس معلوٗم زِ خۄداے چھُ تس سۭتۍ۔ تہٕ سُہ آو نٮ۪بر اکھ گُلیل تہٕ پانٛژھ کنہِ پھٔلۍ ہٮ۪تھ تہٕ مورُن سُہ بوٗت۔ پٔزۍ پٲٹھۍ مورُن سُہ بوٗت، مگر یہِ بایبل ونان چھُ، تہِ مےٚ سٮ۪ٹھاہ پسند۔ گولیات اوس نس ترٛاو ونان داوٗدس، تہٕ داوٗد اوس فقط خۄدایس مُتعلق ونان، "ژٕ آکھ مےٚ نِش اکھ تلوار تہٕ اکھ نیزٕ ہٮ۪تھ، مگر بہٕ آسہٕ خۄداے سُنٛد ناو ہٮ۪تھ تہٕ از ژٹے بہٕ چون کلہٕ تہٕ جسمس چٲنِس ٹُکرٕ کٔرِتھ ترٛاو گٲنٛٹن تہٕ کاوَن کھٮ۪نہٕ باپتھ چون جسم ہمیشہٕ۔ کیٛازِکہِ بہٕ چھُس خۄداے سُنٛد ناو ہٮ۪تھ آمُت۔" تہٕ اوس یہِ لۄکُٹ صحت مند کم سن بکروال، زیادٕ بوٚڑ نہٕ کینٛہہ، جوان سٕنٛدِ کھۄتہٕ رژھ کھنٛڈ کم، مگر خۄداے سٕنٛز جان ٲسٕس۔ تہٕ ییٚلہِ اَسہِ خۄداے سٕنٛز زان آسہِ، تہٕ اَسہِ چھُنہٕ تیٚلہِ ژلنٕچ ضروٗرت۔ اَسہِ چھُ معلوٗم زِ أسۍ ہٮ۪کو نہٕ کُنہِ چیٖزُک مُقابلہٕ کٔرِتھ تہٕ أسۍ ہٮ۪کو زیٖنِتھ۔ تہٕ بایبل چھُ ونان، داوٗدن وُچھ گولیات تہٕ سُہ دویو سرحدس کُن، سُہ ژوٚل نہٕ تہٕ سُہ گوٚو دوان دوان لڑنہِ۔ کُنہِ کُنہِ ساتہٕ چھِ أسۍ چیٖزن ہُنٛد موت گژھان۔ أسۍ چھِ گولیاتس کُن توٚتام وُچھان زِ اَسہِ چھُنہٕ کِہیٖنۍ وَنُن تگان۔ پٔزۍ پٲٹھۍ، أسۍ چھِ گولیاتس کُن وُچھان، یوٚتام نہٕ کِہیٖنۍ اَسہِ وَنُن چھُ تگان۔ ییٚلہِ أسۍ ژلان چھِ، أسۍ چھِ ہیٚچھنٕچ ضروٗرت زِ روح نٮ۪بر کِتھ زُوو۔ یہِ زٲنِو زِ خۄداے کیٛاہ چھُ اَسہِ اَتھ کرناوُن یژھان۔ بس تی کٔرِو ہمیشہٕ۔ آمیٖن۔ سُہ کیٛازِ اوس ژلان؟ خٲر، سُہ اوس ژلان زِ سُہ سمجھیو غلط۔ کانٛہہ تہِ چھُنہٕ یہِ یژھان۔ أسۍ چھِ یژھان أسۍ گژھو سمجھِنۍ یِنۍ۔ خاص کر زنان چھِ یژھان تہٕ خاص کر رٮ۪تہٕ کٮ۪ن تِمن دۄہن ییٚلہِ تِم تھچمٕژ چھِ آسان سٮ۪ٹھاہ زنانہٕ۔ تِم چھِ یژھان زِ تِم گژھِ سمجھِنۍ یِنۍ تہٕ کانٛہہ تہِ انسان چھُنہٕ بُترس پٮ۪ٹھ یہِ سمجھان۔ مگر مےٚ چھُ پننِس خاندارس ووٚنمُت، مےٚ چھُنہٕ یہِ پرواے زِ ژٕ چھُکھ مےٚ سمجھان کِنہٕ نہ، مےٚ مت ونتم۔ یِہوٚے چھُ سُہ وقت ییٚلہِ ژٕ میٲنِس نالس ترٛاو نٮ۪ر نال تہٕ وَن، ہنی، بہٕ چھُس سمجھان۔ مےٚ چھُ یہِ خۄش کران ییٚلہِ مےٚ باسان چھُ، یہِ چھُنہٕ یہِ سُہ کران۔ کیٛاہ تۄہہِ چھُنا یہِ بہتر باسان ییٚلہِ کانٛہہ وَنہِ، بہٕ چھُسے ژےٚ سمجھان؟ پٔزۍ پٲٹھۍ؟ بہٕ چھُس سمجھان۔ خٲر، موسیٰ ہن ووٚن سوٗنٛچمُت، تِم لوٗکھ ٲسۍ سمجھان، مگر سمجھنُک نہٕ تِمن لوٗکن ہُنٛد نکار پتہٕ یِمن سُہ مدد اوس یژھان کرُن۔ سُہ ژوٚل، سُہ اوس تِہنٛدِ وتاہُک بنُن یژھان، سُہ اوس حٲکمن سۭتۍ ٹکراوُن نِش دوٗر یژھان روزُن۔ سُہ اوس نہٕ فرعونس بُتھِ یژھان لگُن، سُہ اوس نہٕ محلس منٛز حٲکمن مُقابلہٕ یژھان کرُن۔ واریاہن لوٗکن چھُ حٲکمن ہُنٛد ڈر آسان، مگر تۄہہِ چھُنہٕ ڈرنٕچ ضروٗرت، کیٛازِکہِ خۄدا چھُ تۄہہِ سۭتۍ ہمیشہٕ۔ وۄنۍ چھِ ضروٗرت سٲنۍ چیٖزن نِش دوٗر روزنٕچ۔ کۭژاہ لٹہِ چھِ أسۍ ؤلۍ ؤلۍ ژلنٕچ ضروٗرت، اَوٕ کِنۍ نہٕ زِ أسۍ چھِ یہِ طے کران اَوٕ موٗجوٗب زِ خۄداے چھُ یژھان تہٕ أسۍ کیٛاہ کران؟ أسۍ چھِ تِمو جایو نِش ژلُن یژھان ییٚتٮ۪ن خۄداے سٕنٛز موجوٗدگی چھِ یژھان، تہٕ أسۍ چھِ تِمن جاین روزان ییٚتہِ نِش سُہ نٮ۪بر چھُ یژھان کڑُن۔ کانٛہہ ونیا آمیٖن؟ خٲر، خۄداے سُنٛد دۄیہِ خٲر، بہٕ چھُس نہٕ تس انسانس سۭتۍ یژھان روزُن، مےٚ سۭتۍ مےٚ خانٛدر کوٚر۔ تہٕ دوٚیمہِ طرفہٕ وٕچھُن تۄہہِ سۄ زنان، ییٚمِس خانٛدار لایان چھُ تہٕ تسٕنٛدٮ۪ن شُرٮ۪ن چھُ وۄوان تہٕ پٔتمٮ۪ن 50 ؤرین چھَنہٕ سۄ کُنُے گٔمٕژ۔ خۄدایَن چھِنو نہٕ تُہۍ مار کھٮ۪نہٕ خٲطرٕ بنٲومٕتۍ یا وۄوَن بوزنہٕ باپتھ أنۍمٕتۍ یور ہمیشہٕ۔ پٔزۍ پٲٹھۍ۔ خۄداے چھُنہٕ یژھان تۄہہِ پٮ۪ٹھ کھڑا روزُن۔ تۄہہِ چھُ مُقابلہٕ کرُن تہٕ وَنُن، بہٕ ہٮ۪کہٕ نہٕ یِتھ پٲٹھۍ روٗزِتھ۔ مےٚ چھُنہٕ یُتھ ورتاو ضروٗرت شُرٮ۪ن سۭتۍ تہِ، یُس نہٕ ورتاو یژھان کٲنٛسہِ أکِس۔ مےٚ دِیِو یہِ باس زِ تُہۍ چھِو بیکار چیٖز اکھ، کیٛازِکہِ تۄہہِ سۭتۍ چھُ بُرٕ سلوٗک سپدان۔ پنُن استعمال مہ دِیِو خبیث کرنہٕ، پنُن مول زٲنِو۔ یہِ چھُ خۄداے یژھان۔ خٲر، بہٕ چھَس تۄہہِ سیٚتَس پاوُن یژھان زِ تۄہہِ چھُو نہٕ ضروٗرت۔ خٲر، بہٕ پاوٕ تۄہہِ ژیٚتَس زِ تۄہہِ چھُنہٕ ضروٗرت کٲنٛسہِ تہِ کھوژنٕچ۔ تۄہہِ گژھِ نہٕ ڈر محسوٗس سپدُن، کھوژُن چھُنہٕ۔ أسۍ ہٮ۪کو نِڈر ٲسِتھ تہٕ ہٮ۪متھ تھٲوِتھ ہٮ۪کو ہمیشہٕ کُنہِ تہِ چیٖزُک مُقابلہٕ ہٮ۪کو أسۍ کٔرِتھ، کیٛازِکہِ خۄدایَن چھُ اَسہِ وعدٕ کوٚرمُت زِ سُہ ترٛاوِ اَسہِ پٮ۪ٹھ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔